بسم الله الرحمن الرحيم باب فضل استقبال القبلة يستقبل بأطراف رجليه قال أبو حميد عن النبي صلى الله عليه وسلم حدثنا عمرو بن عباس قال حدثنا ابن المهدي قال حدثنا منصور بن سعد عن ميمون بن سياه عن أنس بن مالك رضي الله عنه قال قال رسول الله صلى الله عليه وسلم من صلى صلاتنا واستقبل قبلتنا وأقل زبيحتنا فذلك المسلم الذي له ذمة الله وذمة رسوله صلى الله عليه وسلم فلا تغفر الله في ذمته بسم الله الرحمن الرحيم شيخ البخاري رحمه الله كتاب الصلاة أثندر بابنا باب فضل استقبال القبلہ قبلس کن رخ کرن یعنی نماز اندر تو امچ فضیلت یہ پتہ قبلس کن رخ کرن چھ واجب یعنی یہ شرط نماز ہند درست گھن خطر یہ شرط کہ اس زن یہ نماز یہ کر پن رخ کوکن قبلس کن تو ام پتہ انان ات اندر یہ بخاری رحمہ اللہ یستقبل بأطراف رجلیہ قال ابو حمید رضی اللہ عنہ عن نبی صلی اللہ علیہ وسلم اتن شان آئی تعلیق ان مختصر یہ کہ اس رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اس نماز سے تو یہ مسلی نماز پرن وول ہسا کر یم ام سند دون کھورن ہند اطراف یعنی اونگج سے تو ام کر کوکن قبلس کن دراصل یہ کہ یعنی یم سات زن وچان کھڑا تسان مسلی نماز پرن وول تو تم سات تہ پن ام سم خرچ اونگج آسان رخ کرت کوکن قبلس کن بیم یم سات زن سجدہ تہ کران سجدس مز تم اونگج ام سات زن انسان کھورن پہ اتن وزن ترت پتہ یم کھورن اونگج آسان تو یم آسان تم سات تہ رخ کرت کوکن قبلس کن غرض چھ بخاری رحمہ اللہ سن اتن یہ کہ یم عضو ممکن قبلس کن رخ کر تو تت سی رخ کر کوکن قبلس کن تو تات مز وچان یعنی انسان بت کر قبلس کن اتھے پاٹ کھور کھور یا کھور یم اطراف ٹینڈ یم گسان قبلس کن ام پتہ انان بخاری رحمہ اللہ حدیث ات بابس اندر یہ ان انس بن مالک انس رضی اللہ عنہ روایت کران قال دپان قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو من صلی اللہ صلاتنا اس زن نماز پر سن ہش نماز یعنی مسلمان ہش نماز وستقبل قبلتنا بیہ کر رخ سنس قبلس کن تو اتن پتہ یم زن اہل کتاب اہل کتاب کیونکہ کران قبلس اس زن رخ تم کران رخ یہ بیت المقدس توکن تو مگر اتن ونک وہ یہ کت کہ اس زن بیہ قبل یعنی رخ کر قبل سنس قبلس کن و اکالا زبی ہتنا بیہ ہسا کھی سون زبی ہا یعنی اس سون ذبح کورمت جانور آس سہ ہسا کھیس تکیاز واریہ تم یم مسلمان ہن زبیہ اس کھیوان کہین فذلک المسلم فرموک پاس یہ مسلمان تو مراد کیا مراد اتن یم سات اتن ونک کہ ہے اس سن ہش نماز پہ تو سنس قبلس کن رخ کر تو اتن چھن آمت یہ کہین مثلاً یم زن شہادت تان یم زن یعنی لا الہ الا اللہ امچ گواہی دین یا محمد رسول اللہ صلی اللہ علیہ وسلم اگر تمس ذکر چھن کہ مگر سہ پتہ یم سات سہ نماز پہ واقعی تس یت پھر مسلمان پرن تات مچ تم گواہی کیا مجرا یعنی تم چھ گوڑے تو ام پتہ فرموک فذلک المسلم فرموک پس سہ چھ مسلمان یعنی اتن چھ تران فکر دراصل کہ ام چھ تم ظاہری عبادت مز کم علامات آثار یمو سیت ننان چھ یس چھ کیا مسلمان الذی لہ ذمۃ اللہ و ذمۃ رسولہ فرموک یہ ہسا گو سہ مسلمان یم سند خطر زن اللہ تعالیٰ سن عہد چھ بیہ تسند رسول صلی اللہ علیہ وسلم عہد چھ یعنی امس سی مسلمان ہند معاملہ کرنا پتہ فرمو فلا تغفر اللہ فی ذمتہ بس تم ہسا کرو غدری اللہ تعالیٰ سی تسندس ذمس اندر تسندس عہدس اندر مراد چھ کہ اس مسلمان چھ یہ مسلمان تو یعنی ام آثار سی طور فکر یہ مسلمان تو یہ مسلمان ام سند اس زن ذمہ چھ اللہ تعالیٰ سن یعنی ام سند مال ام سند خون تو ام سند عزت یعنی ام چھ حرام بیکس مسلمانس پہ تو امس سی یعنی یہ نی معاملہ تیت کر کہ ام سی زن یہ یعنی امس مسلمان یہ سمجھن کی بلکہ یہ مسلمان سمجھن تو اللہ تعالیٰ سن ذمہ اس ام سند خطر چھ تو ات مز یہ کان غدری کرنے کی حدثنا نعیم قال حدثنا ابن المبارک عن حمید الطویل
عن انس بن مالك اتنس بخاری رحمہ اللہ عنہ چہ حدیث ام کس فضیلت اس من یعنی قبلس کو رخ کرن تا اچ فضیلت یہ کہ مطلب ام قبلس کو رخ کرن سچ سمجھن یوا کیا چھ یعنی ات نماز اندر چھ ما سمجھن چھ مسلمان حدثنا نعیم قال حدثنا ابن المبارک عن حمید الطویل عن انس بن مالک رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم امرت ان اقاتل الناس حتى يقولوا لا اله الا الله فإذا قالوها وصلوا صلاتنا واستقبلوا قبلتنا وذبحوا ذبيحتنا فقد حرمت علينا دماؤهم واموالهم الا بحقها وحسابهم على الله ام پچ بخاری رحم الله حدیثنن شان انس بن مالک شان انس رضی اللہ عنہ روایت کران قال دپن قال رسول الله صلى الله عليه وسلم رسول الله صلى الله عليه وسلم فرمو امرت ان اقاتل الناس مے ہس حکم آمد کرنے کہ بہ لڑ لوکن ست حتا یقولو یوتھ تم ون لا الہ الا اللہ یعنی یوتھ تم امچ گواہی دن کہ چھن کانہہ معبود برحق سوائے اللہ اتنس آمد عمر تو ان اقاتل الناس حتا یقولو لا الہ الا اللہ مراد کیا کہ حکم آمد کرنے مراد کہ یم سات لا الہ الا اللہ لوک ون تم آسن مسلمان پتہ تمن ست کر مسلمان قتال کی تو قتال ہسا اور قتالس سہ روز وجہ یہ لڑنس کہ سہ آس تمن لوکن من کفر یعنی قتالس اس وجہ روز سہ ہسا روز کیا کفر تو گو یعنی اتن تران فکر یہ کت کہ مسلمان مسلمان سی لڑنے کی تو یہ کفر بنا وجہ یم سب زن یعنی لڑنے سے امن ست تو یعنی تم مطلب گو ات پہ حدیث من پتہ کن تس وچ سہ گو یہ کہ یوتھ کفار توتھ یعنی روزن مسلمان کیا لڑان یہ مراد کی کہ کافر رٹون تو یہ کر مجبور دپوس ون لا الہ الا اللہ یہ تم مراد کی یعنی یہ تم مراد کی تاز اسلام مشن کان صورت کہ ونو کنس کافرس کہ ث ماروت اس نت ون سا لا الہ الا اللہ نت پر سہ کلمہ یہ کہیں صورت توے وچان تھی البتہ یسن کہ یم سات ان سی قتال یہ کر لڑنے یی تو تم سات ان سات فتح یہ گھے تو تمہیں پتہ یہ کہ ہاں اگر ام اور یعنی مزاحمت کر تات فتح اندر تر مزاحمت موجود امس کافر ست لڑنے اتن تو اگر پتہ تمہیں پتہ ام مون یہ یعنی امنس مزے رود تیل ہی اتی مسلمان ہند ملکس مز تت پتہ روزت یہ روزان اس اتن یا اگر مسلمان مسلحت باسے امس ہکن ون ث نیر ات نمس یہ ون یہ چیز کہ ہے ثس کروت قتل اگر نا اسلام انک کی یعنی یہ کہیں صورت ان صورتن مز گو توے اتن اس اتن کہ اتن یہ کت ون کہ اس زن آو ون کہ مے ہسا حکم کرنا کہ بہ سا لڑ لوکن سوتھ تم ون لا الہ الا اللہ تو مراد چھن یہ ہو چیز کہ ان اسلام زور سی نہ مراد یہ کہ کفر روز وجہ یوتھ کفر یوتھ کفار توتھ ہسا یہ تم تم سب ست کیا لڑنے تم ست پتہ فرما فیضا قالوہا بس یم سات تم ون یعنی یم سات تم یہ گواہی دن وصلوا صلاتنا بیہ ہسا سن ہش نماز پرن وستقبلوا قبلتنا بیہ کرن رخ سنس قبلس کن وذبحوا ذبیحتنا بیہ کرن ذبح سون ہو ذبح کرن فقد حرمت علینا دماؤہم و اموالہم بس بتحقیق ہسا گو حرام اس پہ تمن ہند خون تو بیہ تمن ہند مال الا بحقہا یعنی ام ہسا ان سمجھن مسلمان سوائے کہ ام ہند حق اس تہ گو مراد کہ اگر حق امن مسا اگر مرتد گو کانہہ یعنی مسلمان یہ پتہ کہ تم سن تمس یہ کہ سہ گھ کیا سہ گھ قتل تو یا اتھے پاٹھی اگر سہ آس شادی شدہ پتہ کر سہ زنا تو تمہیں پتہ گھ رجم یعنی ام صورت تو اتن ونک یہ الا بحق ہا یا قصاص آس تر مز یعنی سہ تم سب یہ امس یہ چیز کر تو نت نت مسلمان تو نت یہ حرام ام سن یہ کیا خون تو ام سن مال وہ حساب ہم اللہ بیہ اہند حساب سے اللہ تعالیٰ مٹ یعنی مسلمان ام یل مسلمان آئم تسلیم کر تو امو اعمالو سب تو اس لیے پتہ ام اندر دل کن یعنی روز ات اسلام پہ کیا نہ تو سہ پتہ اللہ تعالیٰ زانا تمیک حساب سے اللہ تعالیٰ سی قال ابن ابی مریم اخبرنا یحییٰ حدثنا حمید حدثنا انس رضی اللہ عنہ عن النبی صلی اللہ علیہ وسلم وقال علی ابن عبداللہ حدثنا خالد بن الحارث قال حدثنا حمید قال سأل میمون بن السیاح انس بن مالک رضی اللہ عنہ قال یا ابا حمزہ ما یحرم دم العبد وما له فقال من شہد اللہ الہ الا اللہ واستقبل قبلتنا وصلى صلاتنا واكل ذبيحتنا فهو المسلم له ما للمسلم وعليه ما على المسلم ام پچ بخاری رحمہ اللہ حدیث انن
شو أنس رضي الله عنه أن النبي صلى الله عليه وسلم أم باتشوشان إيش أن أتن شو كي أتني غرنتي سند مرفوان يعني رسول الله صلى الله عليه وسلم سبب أم باتش بات أنس رضي الله عنه بانون كلامنا إيش دبان سأل ميمون بن سياه رحمه الله أنس بن مالك رضي الله عنه دبان ميمون رحمه الله أم سبروس أنس رضي الله عنه قال دونس يا أبا حمزة دونس أي أبو حمزة كنيت سيد ونس ما يحرم دم العبد وماله کیا چیز چھ حرام کران بند سند خون تو بیم سند مال یعنی مسلمانس پہ گسان ام سند مال تو ام سند خون کیا حرام فقال دپان پاس ون انس رضی اللہ عنہ دپنس من شہد اللہ الہ الا اللہ اس گواہی دی لا الہ الا اللہ واستقبل قبلتنا بی کر قبل اختیار سون قبل وصلى صلاتنا بی پر نماز سون ہش نماز واقل ذبیحتنا بی کھی سون ذبیحہ اسے ذبائح کرمت فہو المسلم پاس سے مسلمان لہو مال المسلم تسند خطر تی یہ مسلمان سن خطر آسان و علیہ ما علی المسلم بیت تس پہ ذمہ داری تی یہ مسلمانس پہ آسان یعنی اتن چھ دراصل یہ کہ یعنی یہ انس رضی اللہ عنہ حالانکہ ونان اتن مگر پہ کن اون ان حدثنا انس ان النبی صلی اللہ علیہ وسلم مرفون تو گتن طور فکر یعنی یہ قبلس کن رخ کرتی نماز پڑھن تو ات چھ اہمیت سٹھا باب قبلۃ اہل المدینہ و اہل الشام والمشرق ليس في المشرق ولا في المغرب قبلة لقول النبي صلى الله عليه وسلم لا تستقبل القبلة بغائط أو بول ولكن شرقوا أو غربوا حدثنا علي بن عبد الله قال حدثنا سفيان قال حدثنا الزهري عن عطاء بن يزيد عن أبي أيوب الأنصاري رضي الله عنه أن النبي صلى الله عليه وسلم قال اذا اتيتم الغائط فلا تستقبلوا القبلة ولا تستدبروها ولكن شرقوا او غربوا قال ابو ايوب رضي الله فقدمنا الشام فوجدنا مراحيض بنيت قبل القبلة فننحرف ونستغفر الله تعالى وعن الزهري عن عطاء قال سمعت ابا ايوب عن النبي صلى الله عليه وسلم مثله ام بات البخاري رحمه الله بابن باب قبلۃ اہل المدینہ و اہل شام والمشرق یم زن مدینک لوک اہند قبل بیم شامک لوک اہند قبل بی مشرق کس بارس مز یا یم زن مشرقس مز لوک آسن روزان تمن ہند قبل تو یہ پتہ یعنی اتن یس زن قبلس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمومت یہ اکثر یہ شرقو آو غربو یعنی ات یس زن ات باتھ رومس مز لیٹرین یم سات بوڑ پیشاب یا لکٹ پیشاب آس کرن تمہ سات ووک یہ چیز کہ تھی مسا کرو پن بت یعنی رخ مہ کرو قبلس کن کی ات حالتس مز پیشاب کرنے کس حالتس مز تو چاہے بوڑ پیشاب آس کرن یا لکٹ پیشاب آس کرن تو نہ کرو تھی یعنی پتم حص یعنی تی گو مراد کیا رخ تہ گھس نہ بتم حص گھن کل کن قبلس کن کی ات پیشاب کرنے کس حالتس مز تو پت کن دبر یعنی پتم پشت تہ گھس نہ گھن کمر کوکن اوکن قبلس کن کی ات اس ونان رسول اللہ صلی اللہ علیہ وسلم شرقو او غربو مشرقس کن یا مغربس کن کرو سو چھ ام سبب ونان تکیاز یس زن مدینک لوک چھ تمن چھ قبلہ جنوب کن تمن چھ قبلہ کپر جنوب کن یعنی کعب پیوان جنوب کن گو قبلہ یت جنوب کن تت چھ تم مطلب گو تت نہ ہیکہ پیشاب کرنے کس حالتس مز جنوب کن روزت نہ ہیکہ روزت کپر شمال کن کیاز جنوب کن روز تو گھس بت قبلس کن روزہ شمالس کن بت کر گھس پت کن جنوبس کن کیا تھر گھس یعنی ام سی پشت گھس اوکن تت یہ مشرقس کن کرن یا کرن کیا مغربس کن یعنی پیشاب کس حالتس مز روزن مگر یہ روزان کمن ہند خطر مدینہ کن لوکن ہند خطر اگر اس وچو مثلا یور کے لوک ازن وچو یت اس وچان کہ اس مغرب کن آسان یعنی قبلہ تو یتنا مثلا مغرب کن وچان چھ قبلہ گو اس مغرب تو مشرق تم یل ترت یعنی پیشاب کس حالتس مز نش کر مغربس کن نش کر کوکن مشرقس کن اس کر یا جنوبس کن یا شمالس کن گو یہ مختلف جائن مختلف یعنی اندو یہ قبلہ تو یتن وچان اتھے پہ بیم زن اہل شام شامک لوک تمن تہ سی قبلہ اس کمن مدینہ کن لوکن یعنی جنوب کن امن قبلہ تو ول مشرق اتھے پہ اہل مشرق آن تمن تہ روز اتھے پہ قبلہ مقصد سارے وچن کہ امن رخ کر یعنی ات قبلہ یس زن سمن کوکن کعبس کن سمن کوکن کعبس کن ونکن کس دورس مجھے واقعہ سہل ونکن کس دورس مجھے واقعہ سہل واقعہ مسائل گئی سہل تہ ونکس انسانس تم یعنی موبائل یا کان چیز آسان سیت انسانس یہ ہیک دنیا کس کن تہ جائے یا جائے بہت آئے یہ ہیک تمہ سات تہ وچت فوراً قبلہ کپر مے یعنی بالکل وچ یہ
تو گو یہ سہل ونکن کس دورس تر وقت مجھ زیادہ یعنی مشکلات باجا تو مگر اتن چونکہ اس زن قبل مدینہ کن لوکن یا شام کن لوکن تو ات متعلق اتن اون باب ام پتہ بخاری رحمہ اللہ انا یہ کت لائس فی المشرق ولا فی المغرب قبلہ چھ مشرقس مز یعنی مشرق کن بی مغربس مز قبل کی یعنی اس اتن اون مشرق تو مغربس کن اپر قبل کی تو یہ کہند خطر کی مدینہ کن یا شام کن لوکن خطر اپر قبل کی باقی وچھنے باقی دنیا مز اپر قبل لکول نبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمان موجوب لا تستقبل القبلہ بغایتن او بول ما سا کرو تھی رخ قبلس کن کی تو بغایت اگر زن بوڑ پیشاب آو کرن او بول یا لکٹ پیشاب ولاکن شرکو او غربو مگر مشرق کن کرو رخ یا مغرب کن کرو رخ گو یہ اتن امام بخاری رحمہ اللہ اس ون یہ ون ام کمی اعتبار مدینہ کن لوکن ہند اعتبار یا ون شام کن لوکن ہند اعتبار نہ کہ باقی دنیا کے اعتبار ام پتہ وچان حدیث انا بخاری رحمہ اللہ ان ابی ایوب الانصاری رضی اللہ عنہ یہ ابو ایوب رضی اللہ عنہ دپان ان نبی صلی اللہ علیہ وسلم قال بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو اذا اتیتم الغایت یم سات ستو ایو بیت الخلا فلا تستقبل القبلہ پس تو نسا کرزو نہ رخ کوکن قبلس کن کی ولا تستدبروها بے نسا کرزو نہ تی اوکن پشت یعنی پتم دبر حص پت پات کن یہ پتم حص کی ولاکن شرکو او غربو بے مگر مشرق کن کرو یا مغرب کن کرو قال ابو ایوب دپان ابو ایوب رضی اللہ عنہ فقدمنا شام پس اس آئی شام فوجدنا مراحیز بنیت قبل القبلہ دپان پس اس پائی یم زن آس مرحاظ گئی یہ زن بیت الخلا آسان چھ پاک خانہ اس آسان چھ آسان چھ تو دپان پس اس پائی ام پاک خانہ ام اس آس آمچ بناونا قبل کس رخس کن کتہ شامس اندر دپان فنان حریفو پس اس اس پھیران پتہ یعنی اگر پیشاب آسے کرن تو اس نے بہوان ات پٹھ کی ات پٹھ بنائی تم آس اس یعنی قبل رخ تراواں یل و نستغفر اللہ تعالیٰ بیس اللہ تعالیٰ کن استغفار کران تو اتن چھ یہ کہ یعنی آو مدینہ یا شام کن لوکن یعنی اہند مطابق آئی یہ کت تو نت وون اس کہ یہ قبل اس زن مختلف دنیا میں مختلف جائن یہ مختلف اندو گھان باب قول اللہ تعالیٰ واتخذوا من مقام ابراهيم مصلى حدثنا الحميدي قال حدثنا سفيان قال حدثنا عمرو بن دينار قال سالنا ابن عمر رضي الله عنهما ان رجل طاف بالبيت العمره ولم يطف بين الصفا والمروه اياتي امراته فقال قدم النبي صلى الله عليه وسلم فطاف بالبيت سبعا وصلى خلف المقام ركعتين وطاف بين الصفا والمروة وقد كان لكم في رسول الله صلى الله عليه وسلم أسوة حسنة ام پچ بخاری رحمہ اللہ بابنان باب قول اللہ تعالی اللہ تعالی سن فرماون واتخذوا من مقام ابراهيم مصلى بی تہرٹو سا یوزن ابراہیم علیہ السلام سن مقام چھ یعنی اتن یہ کھڑا گژھن چھ یوزن یہ اتی وچھان چھ حجر یہ کن یت من زن نشان یعنی کھرن ہن چھ ابراہیم علیہ السلام سن تو یہ رٹو سو تھی مسلح یعنی نماز پرن جائے اتن اس آمت یہ رٹو سو نماز پرن جائے تو امی مطلب یہ چیز کہ مقام ابراہیم چی قبلہ بلکہ قبلہ اصلی کس کعبہ البتہ ام سات عمرہ سے حجز دوران اتن یعنی نماز کان شخص پری مقام ابراہیم تھائے سہ پانس تو قبلس درمیان سو چھ قبلہ بناوان تم سات مقام ابراہیم حقیقت مز کی سو چھ بناوان آسان کت قبلہ کعبس آسان بناوان قبلہ ام پتہ وچھان چھ بخاری رحمہ اللہ انان حدیث ات بابس اندر یہ عمرو بن دینار رحمہ اللہ قال دپان سالنا ابن عمر رضی اللہ عنہ دپان اس پرس ابن عمر رضی اللہ عنہ ان رجل تس نفرس متعلق طاف بالبیت العمرۃ یعنی عمرہ اس کرن امس تو تمہ پتہ ام کور طواف بیت اللہ یعنی سات چکر ام زن طواف کرے ام بیت اللہ یعنی کم خطر عمرہ خطر تو ولم یتو بین صفا والمروہ بین سا آس نم طواف کورمت یعنی سعی کرم صفاس تو مروہ درمیان کی چونکہ یہ پتہ کہ عمرہ مز یعنی ییم سات عمرہ وچھ عمرہ یل کر تر مز یہ طواف کر گڑ طواف پتہ یہ کر چیز کہ تر مز یہ پتہ زرکات کیا یعنی نماز پرن مقام ابراہیم پت کن تو اتن نماز زرکات پرن رخ ہی کرنے قبلس کن بے شک تمہن دون رکعت اندر اتھے پہ وچان صفا مروہ اتھے پہ وچان ہو گو اسی زمزم چن مگر صفا مروہ بیتھے پہ مسک آسن تو یہ عمر کیو واجباتو اندر
اگر چھ وچھو کہ یزن یہ طواف چھ بی یزن صحیح چھ یم چھ امک رکن حقیقتس مس اور پت یزن یہ یعنی کس یعنی وچھان چھ اس کہ یزن مقام ابراہیم پت کن نماز رکعت اتھے پٹ یہ مس کاسن چھ تو اس وچھان کہ یم چھ واجباتو اندر تو یتن چھ چون کہ یم سات اصل چھ کہ یم سات سوری عمرہ امس مکمل گژھ امس مسلمان اس عمرہ کران چھ یم سات امس سوری عمرہ مکمل گژھ اد ہے کہ پت امس پنن خاندارن یزن چھ صحیح کہ امس پت امس خطر حلال گژھت تو اڑ لکے نہ کی تو ات متعلق وچان چیتن ون امس پرسک سوال دپس ہے تو نفرا چھ تو یہ ہسا یعنی عمرہ امس کر تو ام ہسا کور صفا مروا کی طواف کر بیت اللہ تو صفا مروا کر کیتی عمرات ہو کیا سیا پنہ خاندار نش پھکال پس دپان عبداللہ بن عمر ونق قدم نبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم آئے یعنی ییمہ سات عمرہ تمہن کرن اس فطاف بل بیت صبن پس کورک طواف بیت اللہ ست چکر وصلى خلف المقام ركعتين بيس پرخ مقام ابراهيم پت کن زرکات نماز وطاف بين الصفا والمروه بيس کورک طواف یعنی سعی صفا تو مروہ درمیان وقد كان لكم في رسول الله اسوه حسنه دبنک بے بتا کی بیس تہند خطر رسول اللہ سن منز تو اسوہ حسنہ بہترین نمون یعنی اتن تم جواب ہوت سب مسلس کی تکیازی اس یعنی غیر ضروری مسئلہ باسان یعنی کان شخص یہ طواف ہسا کور ام پس تم پتہ پنہ خاندار نش امس عمرہ کرن ون یہ کیا گھس پنہ خاندار نش یعنی امس اصلی عمرہ سوری کیا سپدا گو طواف کری نماز درکت پری تم پتہ یہ توہ یعنی واریہ مسائل تم یم یعنی اکس مسلمانس اگرچہ امس گھن پتہ آن مگر عیسن ضرور کہ یعنی ام سند خطر چھ یعنی اس ونو اگر کان شخص ات پہ پھ دپے اگر سہ طواف ام کور بہ گھا خاندار نش عمرہ کرن یہ کان تیوت مسئلہ کی ام پتہ امس یہ سوری گھر سرے ام کام ام پتہ اگر امس پنہ خاندار نش گھن آس تم پتہ حلال گھت سہ کرتن یہ گو وچھن چھ یہ اڈلی کی ترت پتہ ون یت مسئلہ تو یعنی یہ واریہ مشکل تہ یعنی مشکل چھ امی اعتبار تہ یہ کس آس عمرہ گھت پہ ترائے طواف کرت اتی سوری عمرہ اتی تو پتہ گھس گھنہ خاندار نش مگر بہرحال گو یتن وچھن چھ یہ چیز کہ تو امس پرسک یہ مسئلہ ام ون صاف یہ کہ رسول اللہ صلی اللہ علیہ وسلم تمن من اسوہ حسنہ بہترین نمون تہند خطر تو مراد گو کہ تمو عمرہ سپدو گو عمرہ سپدی شخص تمہیں پتہ گھس ام سند خطر یہ حلال وسألنا جابر بن عبد الله رضی اللہ عنہ فقال لا يقربنها حتى يطوف بين الصفا والمروه ام پچھانا بخاری رحمہ اللہ جابر رضی اللہ عنہ ازن چھ جابر ابن عبد اللہ رضی اللہ عنہ دپان اتن آمد اس مزی وسألنا اس پرس بیکاس جابر رضی اللہ عنہ اس فقال پس تمس لا يقربنها سن سگس نہ ہرگز تہ قریب خاندار نی کی حتى يطوف بين الصفا والمروه یتن نی طواف کر صفا مروہ درمیان گوتن چھ یعنی مراد چھ نی یت یوت کہ صفا مروہ کر یت بس تم پت گسی پنہ خاندار نش نہ اتم ونس ہرگز گھن توتن کی ام زم زن ام امس یہ طواف یا اتھے پہ نماز زرکت ات مقام ابراہیم پت کن اتھے پہ صفا مروا یہ کر پور یت یوت نی بلکہ مس تہ کاس یعنی مس تہ کاس اد گھس یہ حلال تو اتن ون کہ سہ گھن ہرگز تہ گھن توتن کی حدثنا مسدد قال حدثنا یحیٰ عن سیف قال سمعت مجاہدا قال اتی ابن عمر رضی اللہ عنہ فقیل له هذا رسول الله صلى الله عليه وسلم دخل الكعبه فقال ابن عمر رضي الله عنه فاقبلت والنبي صلى الله عليه وسلم قد خرج واجد بلالا قائما بين البابين فسالت بلالا رضي الله عنه فقلت اصلى النبي صلى الله عليه وسلم في الكعبه قال نعم ركعتين بين الساريتين اللتين على يساره اذا دخلت ثم خرج فصلى في وجه الكعبه ركعتين ام پچھ بخاری رحمہ اللہ حدیث انن اش اتیا ابن عمر دپان ابن عمر رضی اللہ عنہ نش آوین فقیل لہ پاستا سا ون حاضر رسول اللہ صلی اللہ علیہ وسلم دخل الكعبه یا سا گو رسول اللہ صلی اللہ علیہ وسلم یوزن کعبس من ساو فقال ابن عمر پاس ابن عمر رضی اللہ عنہ نس فاقبل تو پاس باسا آیاس ون نبی صلی اللہ علیہ وسلم قد خرج ات حالس من کہ رسول اللہ صلی اللہ علیہ وسلم درامت یعنی ونان اتن کی تو مے نسا وچھنہ پان کی کہ رسول اللہ صلی اللہ علیہ وسلم ژائے کعبس اندر تو مے نسا وچھنہ پان ات یعنی نماز متعلق کانہ چیز کی و اجد بلالن قائما بین البابین دپان بیس بس اس پاواں بلال رضی اللہ عنہ یعنی سہ پو مے تمہ سات بلال رضی اللہ عنہ قائما کھڑا بین البابین دون دروازن درمیان مراد چھ درواز کن دون پٹن درمیان یعنی کعب کن پھسا التو بلالن دپان ابن عمر رضی اللہ عنہ پس مے ہسا پرس بلال رضی اللہ عنہ پھکول تو پس مے ونمس اصل النبی صلی اللہ علیہ وسلم فی الکعبہ کیا رسول اللہ صلی اللہ علیہ وسلم پرا کعبس من نماز یعنی کعبس منزے ژائے تتہ پرکھا نماز قال نعم دپان بلال رضی اللہ عنہ آ
رکعتین زٕ رکعت بین الساریتین دون تھمن درمیان اللہ تعینہِ علا یساری ہی اِزا دخل تہ تہٕ تِمن دۄن تھمن درمیان ییٚمہِ ساتہٕ ژٕ دٲخل گژھکھ کعبس منٛز یعنی دروازٕ کِنۍ تہٕ یِم زن کپٲرۍ پٮ۪ن کھووٕرۍ کِنۍ یعنی ییٚمہِ ساتہٕ دروازٕ کِنۍ اَژِ پتہٕ ییٚلہِ کھووٕرۍ کِنۍ زٕ تھم پٮ۪ن تِمن درمیان ہسا پٔر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ نٮ۪ماز زٕ رکعت سُمہ خرج تمہِ پتہٕ سۄ درٛاے فصلی فی وجہ الکعبہ بس پوٚرُکھ ہسا نٮ۪ماز پتہٕ کعبہٕ کِس کیٛاہ بٕتھِس منٛز یعنی رکعتین زٕ رکعت مُراد چھِ یپٲرۍ زن وٕنکیٚنس مقام ابراہیم چھِ یپٲرۍ زن دروازٕ چھِ اتھ سُے گوٚو امیُک کعبُک اپٲرۍ کیٛاہ بُتھ تہٕ یعنی تپٲرۍ ہسا پٔرٕکھ کعبس کُن رُخ کٔرِتھ کیٛاہ یعنی زٕ رکعت نٮ۪ماز تہٕ گوٚو یُس زن بِلال رتن ووٚن أمِس أنٛدرٕ کہِ یِتھ پٲٹھۍ ہسا گٔے دٔلیٖل کہِ رسول اللہ سُہ پَرِ زٕ رکعت نٮ۪ماز پَرُس امہِ پتہٕ بیٛاکھ گۄڈٕ حدثنا اسحاق ابن نصرن قال حدثنا عبدالرزاق اخبرنا ابن جریج عن عطائن قال سمعت ابن عباس رضي الله عنه قال لما دخل النبي صلى الله عليه وسلم البيت دعا في نواحيه كلها ولم يصلي حتى خرج منه فلما خرج ركع ركعتين في قبل الكعبة وقال هذه القبلة ام بچ بخاري رحمه الله حديث انن ايش ان عطا ايش عطا رحمه الله قال دپان سمعت ابن عباس ما سبوز ابن عباس رضي الله عنه قال لما دخل النبي صلى الله عليه وسلم البيت ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ژاے بیت اللہس منٛز یعنی کعبس اندر دعا فی نواحی ہی کُلہا رسول اللہ کوٚر دُعا امہِ کٮ۪ن سارنٕے کوٗنن منٛز یعنی سارنٕے جاین کوٚرُکھ دُعا اتہِ ولم یُسلی بیٚیہِ نسا پٔرٕکھ نہٕ نٮ۪ماز کینٛہہ یعنی کعبس اندر حتا خرجا مِنہ یوٚتُے زن درٛایہِ تمہِ کعبہٕ منٛز فلم ما خرجا پس ییٚمہِ ساتہٕ درٛایہِ رکا رکعتین فی قبل الکعبہ تہٕ پٔر رسول اللہ صلی اللہ علیہ وسلم زٕ رکعت کعبس برونٛہہ کَنۍ وقالہ بیٚیہِ ہسا فرمووُکھ حاج ہل قبلہ یہِ ہسا گوٚو قبلہٕ تہٕ اَتٮ۪ن چھِ دَراصل یِہوٚے کَتھ کہِ أکِس حدیٖثَس منٛز وٕچھ اَسہِ ہورٕ کَنۍ کہِ بِلال رضی اللہ عنہ ووٚن رسول اللہ پوٚر أنٛدرٕ کَنۍ نٮ۪ماز تہٕ بیٚکِس حدیٖثَس منٛز چھِ ییٚتٮ۪ن وَنان اِبن عباس رضی اللہ عنہ کہِ رسول اللہ اوس نہٕ پٔر نہٕ نٮ۪ماز أنٛدرٕ کَنۍ کِہیٖنۍ یا تہِ چھِ یِم زٕ وقت یعنی یِم چھِ زٕ الگ الگ واقع یِم بیان یِم کَران چھِ نَتہٕ تہِ اگر اَکُے واقعہ بیان کَران چھِ مگر تیٚلہِ چھِ ہر اَکھ کَران پنٛنہِ علمہِ مُطٲبِق بیان یہِ تَس پَے چھِ اگر اَکُے واقع چھِ تیٚلہِ چھِ اَکھ ہر اَکھ کَران پنٛنہِ علمہِ مُطٲبِق بیان یہِ تَس پَے چھِ تہٕ گوٚو ییٚتٮ۪ن وٕچھان چھِ وۄنۍ یِہوٚے کَتھ کہِ تَمے اعتبار چھِ یِمَن دۄن یعنی تطبیٖق یِمَن حدیٖثَن دۄن تہٕ اَتٮ۪ن چھِ وۄنۍ یِہوٚے کہِ اگر کعبَس اَنٛدَر کانٛہہ شخص آو تَتھ خٲطرٕ چھُنہٕ یہِ کانٛہہ یعنی مُشکِل کینٛہہ سُہ کوکُن کَرِ رُخ أنٛدرٕ کَنۍ تِکیٛازِ ییٚمہِ ساتہٕ کعبہٕ نٮ۪بر کُن آسہِ تَمہِ ساتہٕ چھُ رُخ کَرُن کوکُن کعبَس کُن ییٚمہِ ساتہٕ کعبَس منٛز وٕژھ آو تَمہِ ساتہٕ وۄنۍ کوکُن کَرِ تَمہِ ساتہٕ وۄنۍ یوکُن کَرِ رُخ تہٕ توکُن کَرِ یعنی توٚتُے تَمہِ ساتہٕ وَنو نہٕ أمِس لازِم کینٛہہ کَمہِ ساتہٕ ییٚمہِ ساتہٕ کعبَس اَنٛدَر چھُ یہِ ییٚمہِ ساتہٕ کعبَس اَنٛدَر چھُ یہِ تہٕ یہِ چھِ دَراصل غالِب یہِ کہِ تَران فِکرِ ییٚمہِ ساتہٕ زَن أسۍ کعبہٕ وٕچھان چھِ ییٚمہِ ساتہٕ کعبہٕ نیٚبٕرۍ آسان چھِ تَمہِ ساتہٕ چھِ أسۍ کعبہٕ کِس عمارتَس کُن یعنی أمۍ سٕنٛدۍ أمۍ کٮ۪ن دیوارَن کُن کَران کیٛاہ رُخ ییٚلہِ وۄنۍ اَنٛدَر ژاو تَتہِ تہِ کَرِ أمۍ کٮ۪ن دیوار کُنُے رُخ ییٚلہِ یہِ اَنٛدَر ژاو تَتہِ تہِ کوکُن کَرِ دیوار چھِ أمِس ژۄپاسے اَنٛدَر أژِتھ چھِ أمِس دیوار ژۄپاسے تَتہِ یوکُن أمِس خۄش کَرِ توکُن کَرِ رُخ یعنی تَتھ چھُنہٕ أمِس کانٛہہ حرج کینٛہہ تہٕ گوٚو ییٚتٮ۪ن وٕچھان چھِ وۄنۍ یِہوٚے کہِ یعنی یُس حتیٖم کعبُک یُس تَتھ کیٛاہ چھِ تَتہِ تہِ چھِ گژھان تی مطلب ییٚمہِ ساتہٕ حتیٖمَس وٕچھان چھِ تَتہِ چھِ وٕچھان یعنی لُکھ وُکور کُن کَرو رُخ تَتہِ چھِ کَران چوٗنٛکہِ کعبہٕ یُس یَتھ اَنٛدَس کُن چھِ اگر چھِ سُہ کعبہٕ کُنہِ أنٛدرِم حِصہٕ یَتھ حتیٖمَس منٛز مگر تَتہِ چھِ کَران لُکھ توپَتھ تہِ تَتھ کعبَس کُن یُس کعبہٕ تعمیٖر موٗجوٗد چھِ تَتہِ چھِ کَران تٔتھۍ کُن رُخ یُس تعمیٖر موٗجوٗد چھِ حالانٛکہِ تَتھ منٛز ہیٚکہِ ہے رُخ یہِ بیٚکِس کُن تہِ کٔرِتھ مگر چوٗنٛکہِ اَتھ منٛز چھِ تہِ اَفضل ییٚمہِ ساتہٕ حتیٖمَس منٛز ژاو تَتہِ تہِ کَرِ سُہ کعبہٕ کٮ۪ن دیوارَن کُن رُخ یُس تٔمِس بٕتھِ پیٚیہِ اگرچہِ حتیٖم تہِ کَمیُک حِصہٕ چھِ کیٛازِ گٔنٛڈِتھ ما چھُ گوٚو اگر گٔنٛڈِتھ آسہِ ہے تیٚلہِ یَپٲرۍ سُہ رُخ کَرِ ہے تیٚلہِ گژھِ ہے تٔمِس کعبہٕ کِس دیوارَس کُن رُخ مگر چوٗنٛکہِ تعمیٖر چھَنہٕ کھٲلِتھ تَتٮ۪ن کِہیٖنۍ اِسلیے چھِ تَتھ بہتریٖن صوٗرت حتیٖمَس منٛز أژِتھ کیٛازِ حتیٖم چھِ کعبہٕ کُے حِصہٕ یعنی سُہ چھُ مٲنۍتو تُہۍ کانٛہہ سُہ چھِ مگر یَلَے سُہ ڈیٖڈ ہِش چھِ کھٲجمٕژ تِمو اَمہِ موٗجوٗب کہِ تاکہِ أڑ ہٕنۍ طواف کَرَن وٲلۍ یِم چھِ تِمَن تَرِ فِکرِ اَمہِ نیٚبٕرۍ نیٚبٕرۍ چھِ کَرُن طواف مگر یُس تَتھ منٛز اَژِ تَتھ چھِ اَفضل صوٗرت یِہوٚے کہِ سُہ کَرِ کَتھ کُن کعبَس کُن اور تَتھ چھِ پَنٕنۍ فوٲیِد تِکیٛازِ لوٗکھ چھِ لُکَن چھَنہٕ پَتہ آسان باجے یہِ یعنی یُس یہِ حتیٖم چھُ گۄڈٕ چھَنہٕ لُکَن واریاہَن پَتہ آسان یہِ چھا تہِ سورُے کعبُک حِصہٕ نہٕ چھا اگر وۄنۍ کٲنٛسہِ پَتہ تہِ چھِ کعبُک تَمہِ پَتہٕ تہِ چھِ وۄنۍ یِہوٚے کہِ ییٚمہِ سۭتۍ گژھِ تَشویٖش اگر سُہ کعبَس کُن رُخ کٔرِتھ نٮ۪ماز پَرِ نہٕ کِہیٖنۍ حالانٛکہِ حتیٖمَس منٛز أژِتھ چھُ سُہ اَصلی کعبسٕے منٛز مگر دیوار چھُنہٕ أنٛدۍ أنٛدۍ کینٛہہ تَمہِ تَشویٖش نِش پوٗرٕ مُکمل طور نیرنہٕ نِش چھِ یِہوٚے اَفضل صوٗرت کہِ یہِ کَرِ رُخ تَمہِ ساتہٕ کوکُن یُس تعمیٖر گٔژھِتھ کعبہٕ چھُ باب التوجه نحو القبلة حيث كان وقال أبو هريرة رضي الله عنه قال النبي صلى الله عليه وسلم استقبل القبلة وكبر
حدثنا عبد الله بن رجاء قال حدثنا إسرائيل عن أبي إسحاق عن البراء بن عازب رضي الله عنهما قال كان رسول الله صلى الله عليه وسلم صلى نحو بيت المقدس 16 أو 17 شهرا وكان رسول الله صلى الله عليه وسلم يحب أن يوجه إلى الكعبة فأنزل الله قد نرى تقلب وجهك في السماء فتوجه نحو الكعبة وقال السفهاء من الناس وهم اليهود ما والله عن قبلتهم التي كانوا عليها قل لله المشرق والمغرب يهدي من يشاء إلى صراط مستقيم فصلى مع النبي صلى الله عليه وسلم رجل ثم خرج بعدما صلى فمر على قوم من الأنصار في صلاة العصر نحو بيت المقدس فقال هو يشهد أنه صلى مع رسول الله صلى الله عليه وسلم وأنه توجه نحو الكعبة فتحرف القوم حتى توجهوا نحو الكعبة ام پچ بخاری رحمه الله بابنن باب التوجه نحو القبلة حيث كان رخ کرن قبلس کن یتن تہ کانہہ آسہِ یعنی ییٚمہِ ساتہٕ تہِ کانٛہہ نٮ۪ماز پَرِ تہٕ سُہ کَرِ رُخ اَتھ نٮ۪مازِ ہِنٛدِس حالتَس منٛز کوکُن کعبَس کُن یعنی قبلَس کُن یُس وٕنکٮ۪نَس قبلہٕ چھُ وقال ابو حُریرہ دَپان بیٚیہِ ابو حُریرہ رضی اللہ عنہ ووٚن قالَن نبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو استقبل القبلہ رُخ کَر سا قبلَس کُن وَقَبِّر بیٚیہِ وَن سا تقبیٖرن اللہ اکبر تہٕ مُراد چھِ رُخ کَر سا قبلَس کُن یعنی تٔمۍ مطلب تی چھِ وٕچھان تہِ أسۍ دُنیاہَس منٛز وٕنکٮ۪نَس ییٚتٮ۪ن تہِ کانٛہہ مُسلمان آسان چھِ ییٚتہِ نٮ۪ماز ییٚلہِ پَرِ یا مساجِد چھِ آسان یِمَن ہُنٛد رُخ چھِ یِوان قبلہٕ کَرنہٕ کوکُن کعبَس کُن اَمہِ پَتہٕ چھِ بُخاری رحمہ اللہ حدیث اَنان اَتھ بابَس اَنٛدَر یہِ چھِ اَن البراء ابن عازب رضی اللہ عنہ قال دَپان کانا رسول اللہ صلی اللہ علیہ وسلم صلی اللہ نحو بیت المقدس دَپان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نٮ۪ماز پَران یعنی پَرناوان بیت المقدس توکُن یعنی ییٚمہِ ساتہٕ مدیٖنہ کُن ہجرت کٔرٕکھ تہٕ ٲسۍ کَران رُخ بیت المقدس کُن تہٕ تِکیٛازِ أسۍ وٕچھان کہِ بیت المقدس یہوٗدَن ہُنٛد تہِ اوس یِہوٚے قبلہٕ تہٕ رسول اللہ تِمو تہِ کوٚر رُخ کوکُن اُکُنُے پانَے نہٕ کینٛہہ بٔلکہِ یہِ چھِ اللہ تعالیٰ سٕنٛدِ حُکمَے کہِ رُخ کوٚرُکھ بیت المقدس کُن دَپان سِتَتا اشرا او سَبَتا اشرا شہرا دَپان شُراہ یا سَداہ رٮ۪تھ تانۍ کوٚرُکھ یہِ رُخ کوکُن بیت المقدس کُن تہٕ یُس یہِ بیت المقدس یا بیت المقدس چھِ یہِ چھِ وٕچھان ییٚمہِ ساتہٕ مدیٖنہ وٕچھان چھِ مدیٖنَس اگر جنوٗب کِنۍ پٮ۪وان چھِ کعبات شُمال کِنۍ چھِ پٮ۪وان کُس بیت المقدس یعنی بالکل اُلٹ بالکل اُلٹ یعنی اگر کعبَس کُن کھڑا گژھان چھِ وٕنکٮ۪نَس تَتہِ تہٕ اگر اُلٹہٕ اِنسان پھیرِ یَپٲرۍ أمِس اوٚتُن اوس کیٛاہ تھَر یعنی کَمَر توٚتُن توٚکُن پھیرِ بُتھ أمِس گژھِ کوکُن بیت المقدس کُن تہٕ یہِ چھِ وٕچھان یہِ کہِ اَتہِ اوس یِتھَے پٲٹھۍ یہِ تہٕ دَپان رسول اللہ صلی اللہ علیہ وسلم ہَسا ٲسۍ تہٕ سَدہَن یا شُرہَن رٮ۪تَن ہَسا ٲسۍ کَران رُخ بیت المقدس کُن یعنی نٮ۪مازِ اَنٛدَر وَقان رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ ہَسا ٲسۍ رسول اللہ صلی اللہ علیہ وسلم یِہوٚے بہٕ یَژھان اَن یہِ وجہ اِلَل کعبہ کہِ تِمَن گوٚژھ رُخ یُن کَرنہٕ کوکُن کعبَس کُن یعنی بیت المقدس ترٛٲیِتھ گوٚژھ کعبَس کُن یُن کَرنہٕ تہٕ فَنزَل اللہُ بَس اللہ تعالیٰ ہَن کوٚر نٲزِل تہٕ قدنارا تقلُبا وجہِ خفی سما یعنی اللہ تعالیٰ فرماوان بتاحقیٖق أسۍ چھِ وٕچھان مُراد چھِ اَسہِ وٕچھ اَتٮ۪ن چھِ یہِ نارا مُظاہرِ آمُت مگر مُرا مانا چھُس مازیُک بتاحقیٖق اَسہِ سُہ وٕچھ تقلُبا وجہِ خفی سما تُہُنٛد بُتھ پھِرتھُر کَرُن تُہٕنٛدِ بٕتھیُک فِس سما آسمان کُن تہٕ اَتٮ۪ن تہِ وٕچھان چھِ یعنی رسول اللہ سُنٛد تہِ ٲسۍ یی پیاران کہِ یعنی آسمان کہِ طرفَے یی حُکُم یعنی اگر مَلک وَسہِ تہٕ جبریٖل امیٖن علیہ السلام تہٕ سُہ یی اَس اَمے طرفہٕ تہٕ اللہ تعالیٰ ووٚنُس اَسہِ وٕچھ یہِ أسۍ چھِ وٕچھان تُہٕنٛدِ چہرُک یہِ پھِرتھُر کَرُن آسمان کُن دَپان فتوجہ نحول کعبہ بَس رسول اللہ صلی اللہ علیہ وسلم کوٚر پَتہٕ رُخ کعبَس کُن کیٛازِ ییٚمہِ ساتہٕ وۄنۍ آو وَننہٕ تہِ تُہۍ پھِرِو سا مسجِد حرام یعنی اُکُن پھِرِو سا تُہۍ کیٛاہ رُخ تہٕ رسول اللہ صلی اللہ علیہ وسلم پھیُر یعنی کعبَس کُن پَتہٕ قبلہٕ وقال الصفہاء من الناس دَپان یِم لُکو منٛز یِم ٲسۍ کَم عقل تہٕ وَہُمُ الیہود تِم گٔیے یہوٗد تہٕ یِمو کیٛاہ ووٚن دوٚپُکھ ما وَاللہُم عن قبلتِہِم التی کانوا علیہا کٔمۍ چیٖزَن پھِرِ آمٕتۍ تَمہِ قبلہٕ نِش یَتھ پٮ۪ٹھ یِم ٲسۍ تِکیٛازِ یہوٗدَن ہِنٛدِ خٲطرٕ اوس یہِ مُشکِل مُشکِل کیٛازِ اوس تہٕ تِکیٛازِ اوٚتُے رسول اللہ صلی اللہ علیہ وسلم ٲسۍ رُخ کَران بیت المقدس کُن چوٗنٛکہِ یہوٗد تہِ ٲسۍ کَران اُکُنٕے تہٕ اوٚتُے ٲسۍ یہِ گژھان مُوافقت یِمَن سۭتۍ مگر پَتہٕ ییٚمہِ ساتہٕ وۄنۍ رسول اللہ سُنٛد اور حُکُمہ اللہ تعالیٰ سٕنٛدِ طرفہٕ یی پھِرُن کوکُن کعبَس کُن تہٕ یہوٗدَن گوٚو یی یعنی مُشکِل تہِ اَکہِ اعتبار
تو امو ون ما واللہم ان قبلتہم اللتی کانو علیہا کم چیزن پھر ام تمہ قبل نش یت پٹھ ہم اس یعنی بیت المقدس کن اس کل اللہ المشرق والمغرب تو فرمایو یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی سن دش مشرق تہ بے مغرب یہدی من یشاء الى صراط مستقیم ہدایت چھ کران رہنمائی کران یس ویسان چھ صراط مستقیم اس کن یعنی ات یعنی بنو امن یہودن ہن خطر فتنہ تہ یعنی ام مون نہ یہ چیز کی پتہ یہ تو توے وچھ پت کن حدیث کہ رسول اللہ فرمایو سونس کیا قبلس کن رخ کرت یعنی قبل اس کر سون اس رخ کر تکنی تو تکیاز ام یہود اس نہ کران تکن کی ام اس کران بیت المقدس ام اس کران تکن تمام فصلى مع النبي صلى الله عليه وسلم رجل تمام پاس رسول الله صلى الله عليه وسلم پر ایک نفر نماز ثم خرج بعد ما صلى تم پر دراو نفر ام پت کے تم پر کیا نماز فمر على قوم من الانصار پاس ام شخص گو گزر ایک اس قوم اس پٹ انصارو من زوس فی صلاه العصر عصر نماز من زستم نحو بیت المقدس تم اس کو کن بیت المقدس کن رخ کر فقال بس ام شخصن ون ہوا یشہد یس گواہی دیوان یعنی ام شخصن وچ چونکہ نماز نبر ام ہم چھ نماز مز ام ون ات قومس کہ یس گواہی دیوان یعنی شخص انہ صلی مع رسول اللہ صلی اللہ علیہ وسلم کہ ام ہسا پر رسول اللہ صلی اللہ علیہ وسلم سے نماز و انہ توجہ نحو الکعبہ بے رسول اللہ صلی اللہ علیہ وسلم کو رخ یا ام شخصن تہ کو رخ کوکن کعبس کن تم فتحرف القوم بس پھیور قوم یعنی نماز مزے پھیرم حتہ توجہ نحو الکعبہ یوتھ امو رخ کور کوکن کعبس کن یہ پتہ ات مز یم سات رخ ات پاٹ کران تو عصر نماز منہ کور رخ ات پاٹ یہ پتہ کہ امامس پہ ضروری پھیرن بیکند کیاز یم سات یم پھیرن ساری بت الٹ پھیرن ات تیاز مدینس مز اتن یعنی سات اتن یم پاران شمالس کن یعنی بیت المقدس کن وچ پھیرن جنوبس کن اس و امام سہ گھو پتم صفس مز یل تم بت پھر تمس تیل ضروری کوکن یون تمس پتمس کن یون یتھے پاٹ اگر ات زن تہ آسن نماز پران تیل بدلی سارن ہن جائے مردن زنن ہن بدلی جائے مگر بہرحال امو کیا کور تن یعنی کی مگر الب عیسن امو پھر رخ کوکن امو پھر رخ پتہ کعبس کن ہم شخصن چونکہ تم ون یہ گواہی دیوان تو امو پھر کعبس کن رخ یعنی دراصل ونکس وچان کعبہ یعنی قبل تو ات قبلس کن مسلمان تو ات کعبس کن سارن رخ کر نماز اندر تو پتہ اس وچان یہ چیز کہ کیا مکہ اندر رسول اللہ سم کوکن رخ کر تک ملان مختلف روایت مگر تم روایتن ہند صحت کھانا تیتھ صحیح کی تو البتہ غالب تران فکر یہ کہ راجہ کہ تم ہسا تم برہ کران رخ کوکن قابض کن تم ہسا توتن کران رخ کوکن قابض کن تو کن جائے آمت کن روایت مت تک چونکہ سن سند صحیح کی سہ آمت کہ تم ہسا کران بیت المقدس کن تو مگر قابض مز تھا یعنی یم سات تپر بہن قابض کہ یم سات زن قابض یعنی بہن تپر کہ قاب تی بتھ تو بیت المقدس تی اپری کیا کعبس ہیکنا انسان ہر اند کن تہ ان نماز پڑھت مگر بہرحال یعنی صحت چھ تک صحیح کی تو پتہ غالب تران ہوئی فکر کہ یعنی کہ رسول اللہ صلی اللہ علیہ وسلم سے کران کت کن یعنی مکہس مز تو کعبس کن پران تم کیا نماز حدثنا مسلم قال حدثنا ہشام قال حدثنا یحیٰ بن ابی کثیر عن محمد بن عبد الرحمن عن جابر رضی اللہ عنہ قال كان رسول الله صلى الله عليه وسلم يصلي على راحلته حيث توجهت فإذا أراد الفريضة نزل فاستقبل القبلة بيشنا درسل كي إبراهيم عليه السلام چونكه تم سن قبلة اشتران فكر يهي كي تم سن تي اسكوس كعبة إبراهيم عليه السلام تات فقسم سجد تم بنو كعبة نماز دي تات فقسم سباران اگر تي وشو يعني حدیث من آمد چي كي امسازن سارا عليه السلام تم سوئت پتہ تمہ سات سہ جابر یعنی بادشاہ تہ اس تمہ سات تہ سارا علیہ السلام اکس جائے آمد وضو کورن بیکس جائے آمد کہ نماز پھر یعنی نماز اس تمن اندر نماز اس تو تتہ چھ تران فکر ابراہیم علیہ السلام سن اس زن اس کیا یعنی اس قبلہ سہ اس کعبہ تو بہرحال رسول اللہ سن یہ ویسن کہ یہ گوس کعبہ روزن تو بہرحال یعنی یہ رسول اللہ سن چونکہ اللہ تعالیٰ تم سہ پھرن یہ قبلہ اس کعبہ تھاون تو بہرحال رسول اللہ سن تہ گئے امن تہ گو شوق امیک پسند کہ کعبہ گوس بنن قبلہ تو امن آو رخ اکن ون تھی کرو سا یہ امہ پتہ وچان چھ اس یہ بخاری رحمہ اللہ عنہ حدیث عن جابر یہ جابر رضی اللہ عنہ قال دپان کان رسول اللہ صلی اللہ علیہ وسلم یصلی علی راحلتہ تو رسول اللہ صلی اللہ علیہ وسلم پران نماز پنہ سواری پہ ہائے سہ توجہت یوکن تہ تتھ سواری گھے کیا رخ یعنی نماز لاجک یوکن رخ گھے ات سواری تکن پران یعنی قبلہ اس ڈلان تتھ کھان حرج آ یعنی تیل ونو اس تی یعنی اس ونو نہ کہ یہ یعنی برقرار کعبہ پہ حکم ات کت تو یعنی یم سات مدینہ آئے یم سات مکہ پہ مدینہ آئے
أس ونو نیكہ كہن حكم كیا اس ہت كیا بیت المقدس كن كران توہ سہ كورك ات بیت المقدس أس ونو كہ تتھ آ حكم الگ سے یت پہ زن شرحن یا ستہن سدہن رتن تمو كور كوكن بیت المقدس كن گو تہ ونو أس ام پتہ وچان چھتن یہ كت كہ رسول اللہ صلی اللہ علیہ وسلم ہس پنہ سوار پہ نماز پران حیث توجہت یوکن تہ رخ گچھے سوار فیضا اراد الفریضہ بس یم سات آسیک ارادہ فرض نمازِ ہند نزلہ اس وسان بن پھس تک بلل قبلہ پس رخ اس کران کوکن قبلس کن اتن اس طرح پھر فریض فرض خطر اصل یہ حکم یعنی فرض یل انسانس پرن آسی پرن یہ سوار پہ کی بہتر چھ اس کیا بن البتہ وچھ ممکن ازکس دورس من چھن سوار اسان پنس باجے قابس من کی یہ جہاز آسی یہ چاہے یعنی گاڑ آسی چنس پنس قابس مز کی آسان ات صوتس مز گھس یہ وچن کہ اگر کن جائے موقع یہ وسط پتہ نماز پہ پتھر زمینس پہ کن جائے قبل رخ کرت جان اگر ان اگر امس نمازِ ہند وقت نیرن خطر اس اگر امس نمازِ ہند وقت نیرن خطر اس تیل انشاء اللہ یہ پہ یعنی کیا اتھے سوار پہ کیا گو مجبور امس سوار پنس کنٹرولس مز کی تو یل پنس کنٹرولس مز آس تیل پہ ٹرین آسان ٹرین تھی پنس کنٹرولس مز کی جہاز پنس کنٹرولس مز کی تو وہ اگر یہ مسلمان آسان تو گوڈ چھن مسلمان تم خیال کی تو مگر نت اگر مسلمان آسان تو تیل آسے پتہ نماز ہند وقت ووت کھانا انتظام آسے تو وچو سا کیا بن نماز آسان پران تو مگر وہ اگر وہ کن جائے مسلمان تو ونکس سہ چھ وسان کی امو گاڑیو واڑیو مز تو بہرحال وہ اگر فرض پیو کن سب مجبوری سب امس سوار پہ پرن تو پہ تو نت اصلی فرض خطر وسن کیا بن ام سوار پہ تو پتہ رخ کرن قبلس کن اتن چھ وہ یزن کہ اتن گو پتہ فرض نماز مز قبل اور یور تم سی پی انشاء اللہ کھانا فرق کہین کیازِ امس چونکہ آو نہ موقع کی تو بیس آسان حکم اصلی نفل نمازِ ہند فرض نمازِ ہند ہو آسان الا بدلیل سوائے اگر کان دلیل آس یعنی اگر زن فرض اگر تتھ مز سوار پہ ام عذر سب رخ اور یور گو نت کیا نفلس مز تس رخ کرن قبلس کن تو مگر تتھ تہ بنیا عذر تو مگر فریضس مز گھس یاد تھون انسان بہتر صورت یہ یت پہ زن آمت کہ ام سوار پہ وسن تو اگر ممکن آس تو پتہ کرن رخ قبلس کن حدثنا عثمان قال حدثنا جرير عن منصور عن ابراهيم عن علقمة قال عبد الله رضي الله صلى النبي صلى الله عليه وسلم قال ابراهيم لا ادري زاد او نقص فلما سلم قيل له يا رسول الله صلى الله عليه وسلم احدث في الصلاه شيء قال وما ذاك قالوا صليت كذا وكذا فسنا رجليه واستقبل القبلة وسجد سجدتين ثم سلم فلما أقبل علينا بوجهه قال إنه لو حدث في الصلاة شيء لنبعتكم به ولكن إنما أنا بشر مثلكم أنسى كما تنسون فإذا نسيت فذكروني وإذا شك أحدكم في صلاته فليتحرى الصواب فليتم عليه ثم ليسلم ثم يسجد سجدتين ام پچ بخاری رحمہ اللہ عنہ حدیث یشی عن علقمہ رحمہ اللہ قال دپان قال عبد اللہ انی ونس عبد اللہ ابن مسعود رضی اللہ عنہ صلی النبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم پر نماز انی پرنو قال ابراہیم یشی ابراہیم راوی سات منچ تیم لا ادری زاد او نقص مشن پتہ یہ زاد کرا رسول اللہ مات نماز من کن کیا کمی کر یعنی ات من گئی زیادتی کن اند یا کمی گئی دپان فلما سلم پس یم سات رسول اللہ صلی اللہ علیہ وسلم پھر قیل لہ عرض آو تمن کن کرن یا رسول اللہ صلی اللہ علیہ وسلم احدث فی الصلاۃ شیء کیا نماز مز گوا کہ نیر یعنی نماز مز کانہ تبدیلی آیا قال وما ذاک دپان رسول اللہ فرمود تہ کیا گو یعنی اتن تہ وچھان اس کہ توے احادیث کثرت سان کہ رسول اللہ اس نہ علم الغیب کہ علی الاطلاق یعنی مراد چھ اس نہ کہ عمومی علم الغیب کہ سوائے تیتھ یوتھ اللہ تعالیٰ تمن کیا خبر دی تو رسول اللہ صلی اللہ علیہ وسلم کہ کان تبدیلی گئی نماز میں رسول اللہ ون تہ کیا گو یعنی مراد یعنی پیا چھ کہ تہ کیا ونان کیا گو تیل قالو دپان صحاب کو عرض صلی اللہ تقضا و قضا تہ پھرو ات پہ ات پہ یعنی یوتھ ات پہ نماز پھرو پھسان آ رجلائی تو چونکہ یت نماز مز کم از کان زیادتی تو یا کمی یتن راوی مطابق تو دپان تیل کیا ات چونکہ دپان پھسان آ رجلائی دپان پس رسول اللہ صلی اللہ علیہ وسلم پھر پن کھور بس تک بلل قبلہ بس کورک رخ کوکن قبلس کن تکیاز رسول اللہ صلی اللہ علیہ وسلم نماز پران پتہ پھران تم مقتدین کن یم سات ون سلام چھ پھرم تو مقتدین کن پھر یم سات لوگ پتہ کہ اس سجدہ سہو کر تیل ضروری بی پھرن کوکن قبلس کن تو اتن دپان تی دپان تو وس تک بلل قبلہ بس کورک بی کورک رخ قبلس کن وس سجدہ سجدہ تائنی بی کرک ز سجدہ
یعنی سجدہ سہو ثم سلم تم پت پھرک سلام تو فلم ما اقبل علینا بوجهه پس ام سازن پھیر اس کن یعنی اس کن رخ کرت قال فرموک انه لو حدث فی الصلاۃ شی یعنی تگو مراد پت یعنی فرخ رخ بی کوکن لوکن کن یعنی ام سات گڈ پھیر سجدہ سہو کرن خطر پت بی پھیر لوکن کن دپان تم پت سبن قال انه لو حدث فی الصلاۃ شی اگر زن آسے نماز مز کان تبدیلی گمس لنبات حکم بہ ضرور کرو تیل تو کیا خبردار یعنی تیل ونہو بہ اگر آسے کین گمت تبدیلی ولیکن انما انا بشر مثلکم مگر بس چھس اخ بشر تہی ہو انسا کما تنساون مچ مشد گسان ات پٹ تشو مشد گسان تکیاز ام سات رسول اللہ صلی اللہ علیہ وسلم بشر اس تمن تو اسی چیز تھکاوٹ اس نندر اس بول براز اس تاف اس تور اس یعنی ام سری یعنی وچھان یم چیز اس کیاز یم ات پٹ بشرس آسان تتھے پٹ نشان مشد چھ گسان تیتن وچھان چھ انسا نکھ مچ مشد گسان کما تنساون ات پٹ تشو مشد گسان فیضا نصیت پس ام سات میں مشد گس فضا کرونی پس میں ازو پاوا کیا یاد و ایزا شک کا احدکم فی صلاتی پت فرموک بی یم سات تہ مز کنس اکس گچ تس نماز مز کیا شک یعنی تمس تارن فکر مے پو کتا پر نماز تو پس فل یتا حر ثواب پس امس پز چنن درست کیا چ درست کیا مراد یا گچ اسن مکمل پتا مے کیا گو من کن سات مکمل پتا نفرس اسن تمس تور فکر نہ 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 چور رکت اسن پر مے پتری سو کر اخ تل برابر سو کر اخ تل برابر گو یل تمس پور یقین یعنی پنی جائے پتہ مے پر کم تی چین ون چکر سجدے صاحب تم چھا کمائی پر مس گو سو کر برابر بیا گو کہ ایکش نفرس گو شک چور رکت اس مثلا پرنے ایم ون تر پر مے کن کیا چور گو شک ثواب چھ امس درست یت پٹھ بنیاد بنائے کم سے کم یہ بنائے کت پٹھ ترن پٹھ بنیاد کیاز سو چھ یقینی سو صورت کہ یا ہیک اس ترن نہ تھکم چور امس گمس اس مس کم سے کم بنو ایم بنیاد تر پتہ اس اخر کت پہ ام پت اس یہ ژورم سمجھان یہ ہے زیادہ کھت زیادہ یا تورم یا ہیک ثورم اگر تری آن پہ نت ہیکہ پنچم نت ہیکہ پنچم گو کم گئی نہ مگر کم گئی نماز مز رکات کی گو توے تین فرموک پھل یت حر ثواب پس امس پہ چن درست پھل یتم علیہ پس امس پہ کر نماز مکمل ات پہ سما یسلم لیسلم تمہ پتہ پزس سلام پھرن سما یسجد سجدہ تعین تو تمہ پتہ سہ کر سجد مگر تمہ پتہ سما یسلم تمہ پتہ پھری بی کیا سلام ات پہ پٹھ کن تھی وچو یعنی تو رسول اللہ سمو دت سجدہ سما سلم تمہ پتہ پھر کیا سلام تو اصل تی تو یتن ونکھ مختصر طور کہ تمہ پتہ سہ کر سجدہ تو گو اتن وچان یہ کت اتن اس آمت فل یت حرا یہ گھس آن فل یت حرا ثواب یعنی اتھ یا آن پتہ کی الف گھس نہ آن کہین مگر یہ کن سات ممکن کہ فل یت حرا یہ را یہ پور پرن ام سب الف یا بجے ترا تاز نت گھس لام العمر موجود گھس کیا گھن تیل الف گھس گرن پت کن ہومت یہ ثواب فل یت حرا سی فل یت حرا اس غرض بدل چیز تھی غرض اگر فل یت حرا تہ پو تم سی پی نا فرق کی اگرچہ عربی اصول کہ اتن گھس یہ الف گرن مگر اگر یہ الف ان یہ ام موجود پرن تاکہ اس ام برو حرف را یہ پور پرن یہ ممکن گو توے یہ اگر یہ تی پرن تم سی گو نک یعنی مشکل کی تو گو اتن یہ کت آمس ٹھیک انشاء اللہ